کی حال با؟ ٹھیک با؟ بال والا۔ بال والا، بال والا۔ ہاں، میں فون کرت ہوا، میں فون اٹینڈ کرت ہوا۔ آ، ٹھیک با مائی۔ آ، میں ٹھیک با۔ آ، ٹھیک سے پہنچا رے۔ آ، نہ کونو ٹینشن نہیں ہوت۔ آ، میں ٹھیک پہنچت۔ آ، بڑھیا موسم ہے با۔ آ، مینو۔ ٹھیک با، منوا کیسا رے؟ آ، ٹھیک با، ٹھیک با۔ میں کام میں تھوڑا بزی ہوا۔ ٹھیک با، ٹھیک با۔ بعد میں کال کرت ہوا۔ ٹھیک با۔ ٹھیک با۔ اے بال والے، بال والے۔ لگتا ہے کوئی بندہ نظر نہیں آ رہا رے۔ آ، اس بستی میں گھسے رہا اپن۔ اے بال والے، بال والے۔ بال والے، بال والے۔ والے، بال والے۔ بال والے، مس یِوان، مس، مس۔ مس یِوان، مس، مس۔ بال والے، بال والے۔ بال والے، بال والے۔ اے للو۔ مس، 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 مس۔ مس۔ مس، مس۔ مس، مسلا، مسلا، مس۔ جلدی دور، جلدی گژھ، جلدی گژھ، جلدی، جلدی۔ بال والے، بال والے۔ با اوری میں، با اوری میں۔ بال والے، بال والے، بال والے، بال والے، بال والے، بال والے، بال والے۔ کیٛاہ گژھی، کیٛاہ گژھی، کیٛاہ گژھی ژےٚ؟ کَکوز گژھے؟ چلے کریو، چلے پھو۔ وَلہٕ، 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 وَلہٕ ہانی۔ وَلہٕ، وَلہٕ ہانی۔ ژےٚ کیٛاہ گژھی؟ شِپلِنگ گژھی؟ وَلہٕ، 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 وَلہٕ۔ اور مسئلہ، اور مسئلہ، اور مسئلہ، اور مسئلہ۔ واریاہ، واریاہ مسئلہ، واریاہ مسئلہ۔ واریاہ مسئلہ، واریاہ۔ واریاہ مسئلہ ہے، واریاہ، ہاں؟ آ، بال والے، بال والے۔ مس اور مس، بہت سارے مسئلہ آ رہے ہیں، بہت سارے۔ مےٚ دِ، مےٚ کٔنۍ۔ ہاں؟ کٔنۍ دِ مےٚ، کٔنۍ۔ کٔنۍ نہیں آ رہے، اور مسئلہ، واریاہ، واریاہ مسئلہ، واریاہ۔ او، مےٚ چھِ یہِ نیٖرِتھ کٔنۍ، مےٚ واریاہ مسئلہ، یہِ نہٕ گژھِ او، مےٚ دِ کٔنۍ۔ یَتھ یی نہٕ کِہیٖنۍ، یَتھ یی نہٕ کِہیٖنۍ۔ واریاہ مسئلہ، مےٚ دِ نہیں آ رہے، نہیں ہے، کوئی پریشانی میرے کو، پریوار، جہاں سے آؤں اپن، کوئی نہیں آئے گا۔ نہیں آئے گا رے، کہاں سے آئے گا رے؟ تو برباد۔ میرے کو صبح صبح موڈ خراب کرے۔ نہیں آئے گا بابو۔ میرے کو مصیبت کون سا پڑے کہ میں اس محلے میں آیا اترے۔ نہیں آئے گا بابو، نہیں آئے گا۔ میرے کو موڈ خراب مت کر۔ کیا پتہ نہیں۔ اور مسئلہ، اور مسئلہ، اور مسئلہ ہو۔ نہیں۔ بال کی بابو کو بول یا ماؤ کو بول۔ اے مائی، پتہ نہیں کون شکزاد آتا ہے۔ مائی، پریشانی میں پڑو۔ بال والے، بال، بال والے، بال والے، بال والے۔ مس ہے، مس، مس، مس۔ مائی، مس، مائی۔ اے، اے، بال۔ کیٛاہ دٔلیٖل چھِ؟ اے بابا، أمۍ زَن دِژ مےٚ مَس لَڑُن۔ ژٕ کیٛازِ أمِس شیٖٹ بدلاوان؟ کیا ہوا؟ او ککوا، یہ میرے سے بال اس کو دے دو، یہ دے دو اس کو۔ اس کو دے دو۔ کم ہے، کم ہے۔ اس کو کیوں نہیں آئے گا؟ یہ دیکھو۔ توبہ، توبہ، توبہ۔ کم ہے۔ اس کو کیوں نہیں آئے گا؟ اے، کم نہیں آئے گا رے۔ کیوں نہیں آئے گا؟ کم ہے، کم۔ یِم شُرۍ کیٛاہ مسلہٕ کران؟ نہ، گوٚبُر، گوٚبُر، کیٚنٛہہ چھُنہٕ۔ گوٚبُر، یِم ژھٕنان شیٚش۔ دھندا ہے اپن کا۔ دھندا۔ اے، بزنس آ، یہِ لوگُن اَتہِ مسلہٕ رَٹان، وۄنۍ چھُنہٕ پَتہٕ وۄنۍ ژےٚ کَرُن ہُرٮ۪ر۔ دماغ خراب کر اپن کا۔ اے، ژٕ کیٛاہ ژھُنتھ یہِ واتنٲیِتھ؟ اپُن کر ژٕ کیٛاہ ژھُنتھ واتنٲیِتھ؟ باپ بیٹھ میرا دماغ۔ اے، ژھُنتھ یہِ واتنٲیِتھ یہِ؟ میں نے نہیں رلایا اس کو۔ پھر کس نے رلایا؟ مجھے کیا پتا؟ تھو، تھو۔ اے، کی پریشانی میں پڑا۔ میں بہار واپس چلا۔ ارے یار، قربان۔ اے مائی، اس کو سمجھانا رے۔ اس کو دے دو، یہ دے دو۔ اے پریشانی، پکڑ کا سارا رے، پکڑ رے۔ پتہ نہیں کدھر۔ پاگل مولی ہے، پاگل، اکوا۔ کیا یِمن دِوان شُرۍ؟ کیا ہوا آپ کو؟ اور کیا، یِمن چھُکھ ژھٕنان آگاہ کٔرۍ کٔرۍ۔ میں اگر نہیں کر رہا ہے۔ اَدٕ کُس چھُ ژھٕنان آگاہ کٔرۍ کٔرۍ؟ ژےٚ کیٛازِ دیُتتھس نہٕ؟ مجھے کاکوا 17 سال اس کشمیر میں ہو رہا۔ میں کسی کے ساتھ بے ایمان نہیں کرتا ہے، اپنا دھندا ہے۔ تۄہہِ چھُو یِہوٚے کارا ہیوٚچھمُت، نتہٕ کیٛاہ؟ یِہوٚے طوٗفان۔ ارے ہے بھائی، یہ میرے کو پریشان کر رہا ہے۔ أمِس اوس مَس اوسُم، دوٚپنَس، مےٚ دِ یہِ چیٖز۔ ٹھیٖک۔ آ، وۄنۍ ژھُنُن تِم وَدنٲیِتھ۔ اچھا، ٹھیٖک۔ یِہوٚے چھِ کَتھ۔ پاگل۔ یِم چھِ سَمجھی چھِنہٕ یِوان۔ مَتہٕ کَتھ، گۄڈٕ وَنے اَکھ کَتھ، یہِ چھِ أمۍ سٕنٛز غلطی۔ ہے، اَہَن، تیٚلہِ کیٛازِ درٛاو؟ تیٚلہِ کیٛازِ یہِ چھِ کَران پَنُن کاربار، یہِ چھِ غلطی سٲلِم سٲنۍ۔ نہ، پوٚز چھُ۔ بہٕ اوسُس مَتہٕ کَتھ یوکُن، یہِ چھِ سٲلِم غلطی اَسہِ پَنٕنۍ۔ مِثال، ژٕ چھُکھ وٕنکیٚس پیٖرِ مرد اِنسان، چون پَزِ نہٕ یہِ، توبہ چھُکھ درٛامُت ژٕ مَس کٕننہِ۔ پریشانی میں ڈالا تھا اپن کو۔ زَنہِ ہُنٛد اَکھ نہ، پوٚز چھُ، پوٚز چھُ۔ یہِ چھِ سٲنی غلطی، سٲلِم سٲنی غلطی۔ آ، سٲنی۔ کنٛگوٗ وول نا، فرمووُکھ، یہِ ترٛٲیِو سا میٚژِ تَل۔ توبہ چھُکھ ژٕ کٕنان أمِس۔ نہ، حقیٖقت۔ چھُنا گۄناہ، پَگاہ چھُ اللہ تعالیٰ سُنٛد جواب ژےٚ۔ اپن کا دھندا ہے۔ آپ جاؤ بھائی، بھائی، آپ جاؤ، آپ جاؤ۔ پاگل لوگ پتہ نہیں کہاں سے آیا ہے، دماغ خراب ہے۔ ہاے، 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 ہاے۔ اوہ، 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 خدایا، خدایا، رحم، رحم۔ یہِ چھُنہٕ سونٛچان کینٛہہ۔ یہِ چھے مَس کَرو تہٕ کَرو کوٚت؟ دِوان غٲر مردن، یِوان نیٚبرٕ پٮ۪ٹھ یور، کَران کاربار۔ چلو، یِمَن چھُ دیُن اَتھ اللہ تعالیٰ سُنٛد جواب۔ بہرحال، سون فرض اوس وَنُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید أزیُک ویٖڈیو آسہِ تۄہہِ واریاہ پَسنٛد آمُت۔ پَسنٛد یِنَس سۭتۍ سۭتۍ کٔرۍزیو یہِ سون ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر۔ اَتھ منٛز چھِ اِمپاٹَنٛٹ میسیج۔ تۄہہِ وٕچھِو سانہِ ماجہِ بیٚنہِ کیٛاہ چھِ کٲم کَران۔ یہِ مَس، اگر اَسہِ یہِ مَس نیران چھُ، یہِ آسو زٔمیٖنَس تَل دَفناوان، نہ کہِ غٲر مردَس آسو دِوان۔ سٲنِس مذہبَس منٛز چھِنہٕ یہِ جٲیِز کِہیٖنۍ۔ اَکھ مَس وال چھِ مردَس، أکِس غٲر مردَس ہاوُن غلط۔ أسۍ چھِ سراسر غلط کران۔ یہِ مہٕ کٔرِو مہربٲنی کٔرِتھ کِہیٖنۍ۔ یہِ چھُ واریاہ، واریاہ، واریاہ زیادٕ گُناہ۔ اَمہِ کھۄتہٕ ٲسِو کٲم کران، دَفناوان ٲسِو۔ سبسکرایب، شِیر، لایک کٔرۍزیو۔ سۭتۍ سۭتۍ بیل آیکن چھُ، یہِ ٲسۍزیو آلَس پٮ۪ٹھ تھاوان، أتی یِیو سانہِ ویٖڈیوٕچ نوٹِفِکیشن ساروِیو برٛونٛہہ۔ Instagram I D, face book page کٔرۍزیو فالو، لِنک آسہِ ڈِسکرِپشنَس منٛز۔ سون ویٖڈیو شِیر کٔرۍزیو، لایک کٔرۍزیو، سبسکرایب کٔرۍزیو، کمنٹ کٔرۍزیو۔ باقی وسلام۔ تیٚلہِ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔